مسلمان آوک سن کار چھن صحیح چھن نماز پران تہجد سے چھن کتھے اپز بے ایمانی ژرگی دلگی کیا اکھ کتھ بتھس پہ اکھ کتھ پتہ کنے تو اللہ تعالیٰ کپر دیس تار بایو اگر تہ پز پہ یہ ملک بچاؤن چھو بیٚیہِ چھو پنن پان بچاؤن تیل کرے تمس ربس تھپ دپس پروردگار سارن گناہ کر اچھی گناہ گار چی اپز ونان چی دھوکہ دیوان خدایا اس کر اپو اس ہاو رٕژ وتھ نیکی ہز وتھ ہاو اس کرتے بتاؤ آج غریبی آسمانس پہ بیکاری آسمان پرت لیکھمت سن بچہ تو بچی گرن مز برباد گمت تم نشرن ہند دوا کھوان تہ وچھو ونان تاغس میں کت کن مور 19 ؤری بچن پن موج کیازِ ایمان نش دور قرآن نہ کھانا پران قرآنک معنی نہ کھانا سمجھان یاد تھٲیزیو گۄڈنیُک فرض یُس چھُو تۄہہِ سُہ چھو نیکی کرٕنۍ یُس پتھر پیومُت چھُ سُہ تُلُن تھوٚد لۄتہِ پٲٹھۍ یُس بۄچھِ وول چھُ تٔمِس کھیٛاناوُن بتہٕ یہِ چھُکھ نہٕ ژٕ کھیٛاناوان یہِ تھٲیزیو یاد یہِ چھُ اللہ تعالیٰ تۄہہِ برکت دِوان کہِ ژٕ کھیٛاناوُکھ یہِ برونٛٹھ کُن اگر قٲدِر بدس نِش تہِ ییٚتہِ اوس یہِ سورُے کھُلہٕ یہِ کٔمۍ اوس کوٚرمُت پروردگار أمِس اوسُن توفیٖق دیُتمُت کہِ چانہِ اَتھٕ کھیٚیہِ ییٚتہِ چانہِ اَتھٕ چانہِ سایَس منٛز روزِ ییٚتہِ کانٛہہ مذہبٕچ کتھ ٲس نہٕ سُہ اوس اِنسان وٕچھان أسۍ چھِنہٕ آز اِنسان وٕچھان آز چھِ أسۍ اِنسان مُشِت گوٚمُت اگر نہٕ أسۍ اَتھ کُن پھیرو بایو بہٕ چھسو وَنان یاد تھٲیزیو بربٲدی چھو پکان جہنمُک نار تھٲیِو یاد نانمُک یار تھٲیِو یاد تھٲیِو تیُتھ جنگُل آسہِ اللہ تعالیٰ دِیِن نجات تیُتھ گرم آب آسہِ خدا دِیِن نجات تیُتھ چُل آسہِ سُہ آسہِ بوٗٹہٕ ییٚمیُک تُہۍ آسیو کھیوٚن یُس نہٕ ہیٚکِو کھٮ۪تھ مگر کھیوٚن تہٕ جنتی آسہِ بِہِتھ تختس پٮ۪ٹھ میون ہٕنٛدۍ درخت آسن یِتھ پٲٹھۍ لٹکان سُہ آسہِ صرف اتھٕ تُلان تہٕ آسہِ کانٛہہ تہِ میوٕ کھٮ۪وان یہِ گژھِ یاد تھاوُن تۄہہِ چھسو ونان مُشکلات چھِ مگر ییٚمِس خۄدایَن تھپھ کٔر سُہ کڑِ پانے تِم مُشکلات دوٗر بس تٔمۍ سٕے کٔرۍزیو تھپھ تٔمۍ سٕے منٛگزیو دٔپزیوس پروردگار اَسہِ سارنٕے کر